آز ہیٚژٕن گژھٕنۍ خۄشک سٲلی۔ پروردگارا رحمتِ باران کر نٲزِل، رحمتِ باران کر نٲزِل۔ آمین۔ ڈرٛاینیس ہیٚژٕن گژھٕنۍ۔ أسۍ ہیٚچھنٲیِکھ، ییٚلہِ خۄشکی لٔبِو تُہۍ، ییٚلہِ نہٕ بارش پیٚیہِ، ییٚلہِ نہٕ شیٖن پیٚیہِ، ییٚلہِ نہٕ روٗد پیٚیہِ، یِم چھِ سون سرمایہِ۔ امہِ سۭتۍ چھِ أسۍ روزان مطمئن۔ یہِ چھُ رب العالمین سٕنٛز رحمت۔ فرمووُکھ، یُتھُے نہٕ بارش پیٚیہِ واریاہس وقتس، تُہۍ کیٛاہ کٔرِو؟ علم تُلِوا؟ کُنہِ جایہِ گٔژھوا؟ اگر ووٚنُکھ گٔژھِو تہٕ گژھو۔ دوٚپُکھ، ییٚلہِ خۄشک سٲلی گژھِ، تُہۍ کیٛاہ کٔرِو؟ نٮ۪ماز پٔرۍزیو۔ نٮ۪مازِ چھُ ناو استسقا۔ مےٚ کُن روٗزِو۔ نٮ۪مازِ چھُ ناو استسقا۔ یہِ پٔرۍزیو۔ یِتھ پٲٹھۍ تُہۍ عیٖد نٮ۪ماز چھِو پران۔ کۄس نٮ۪ماز؟ عیٖد نٮ۪مازِ ہٕنٛدۍ پٲٹھۍ پٔرۍزیو زٕ رکٲژ نٮ۪ماز۔ گۄڈٕنِچ رکٲژ منٛز ستھ تکبیٖرات، دوٚیمہِ رکٲژ منٛز پانٛژھ تکبیٖرات۔ کر پٔرِو؟ آفتاب کھسنہٕ پتہٕ۔ کتہِ پٔرِو؟ بہتر تہٕ افضل گوٚو مٲدانس منٛز۔ کتہِ پٔرِو؟ مٲدانس منٛز۔ کۄکر تُلزِہوکھ سۭتۍ، چاروٲے تُلزِہوکھ سۭتۍ، گُپن تُلزِہوکھ سۭتۍ۔ پانہٕ لٲگزیو نہٕ نوٚو ڈرس کینٛہہ، بڑٕ عٲجزی سان نیٖرزیو توبہٕ کران کران۔ عرشہِ والہِ گۄناہ چھِ گٔمٕتۍ، عرشہِ والہِ زیادتی چھِ گٔمٕژ، عرشہِ والہِ نافرمٲنی چھِ گٔمٕژ۔ وۄنۍ I منٛز مٲدانس جمع گٔژھِتھ۔ از چھِ أسۍ منٛگان، اللہم اسقنا غیثا۔ خطبس دوران ہیٚکہِ امہِ دعا خٲطرٕ مولوی صٲب اتھٕ تھوٚد، نتہٕ چھِنہٕ باقٕے دعاو خٲطرٕ جمعہ دۄہ ہٮ۪کان اتھٕ تھوٚد۔ مگر ییٚلہِ بارشہِ خٲطرٕ آسہِ دعا منٛگُن، مولوی صٲب ہیٚکہِ اتھٕ تھوٚد۔ یہِ پرِ، اللہم اسقنا غیثا مغیثا، اللہم اسقنا غیثا مغیثا، اللہم اسقنا، اللہم اسقنا، اللہم اسقنا نافعا غیر ضار، عاجلا غیر آجل۔ ییٚلہِ یُتھ حالت گژھِ، یکدم اوس مٲدانس منٛز نیران محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ کیٛاہ ٲسۍ دعا منٛگان؟ اللہم اسق عبادک وبہیمتک وانشر رحمتک واحی بلدک المیت۔ عرشہِ والہِ پنٕنۍ بندٕ کرُکھ سیراب، عرشہِ والہِ یِم چارپا کرُکھ سیراب، عرشہِ والہِ پنٕنۍ رحمت پھٔہلاو، عرشہِ والہِ مردٕ زٔمیٖن کرُن زِندٕ پننہِ رحمت سۭتۍ۔ دعا ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ نماز ہیٚچھنٲیِکھ۔ مگر امیر چھُ امیر المومنین فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ زندگی زٲنۍزیو لڑایہِ بغٲر، جھگڑٕ بغٲر۔ بہٕ چھُس نہٕ تمیُک قٲیِل، نہ گژھِ مُسلمان آسُن۔ البتہ علم چھُ علم، علم گژھِ ہیٚچھُن۔ چاہے وۄنۍ 60 وُہُر چھا، 70 وُہُر چھا، 80 وُہُر چھا۔ زانٛہہ ؤنۍزیو نہٕ، أسۍ ٲسۍ وٕنیُک تام کران بدل طریٖقہٕ۔ گوٚو تہٕ گوٚو، 70 ؤرین ٲسا پتہ یا نہ ٲسا پتہ؟ أسۍ ٲسۍ 70 ؤرین تھاوان، ییٚلہِ کۄکرِ ٲسۍ ٹھوٗل دِوان، اگر آفتابس گرٛہُن لگہِ ہے، زوٗنہِ گرٛہُن لگہِ ہے، أسۍ ٲسۍ تھاوان تٔمِس درٛوت۔ أسۍ ٲسۍ نہٕ شِشتٕرس سۭتۍ دِوان پننہِ ماجہِ اتھٕ لاگنہٕ، شاپٕچ نہٕ دِوان اتھس کٮ۪تھ تُلنہٕ۔ أسۍ ٲسۍ باقٕے باقٕے رسوٗمات کران، مگر وۄنۍ ہیٚچھنٲیِکھ نہ۔ ییٚلہِ آفتابس لگہِ گرٛہُن، تمہِ ساتہٕ تہِ چھو پرنہِ زٕ رکٲژ نٮ۪ماز۔ کٔژ رکٲژ؟ تتھ نٮ۪مازِ چھُو زٕ زٕ رکوع کرٕنۍ، زٕ زٕ قرت کرٕنۍ۔ تتھ نٮ۪مازِ چھُو زٕ زٕ قرت کرنہِ، زٕ زٕ رکوع کرٕنۍ۔ وۄنۍ آو علم، وۄنۍ مانو، یہِ ونو نہٕ ژٕ چھُکھا مےٚ زامُت کِنہٕ بہٕ چھُسے ژےٚ زامُت۔ اگر یہِ ونو، اتھ چھِ ونان جہالت۔ کیٛاہ چھِس ونان؟ جہالت۔ ٲس نہٕ راتھ تام پتہ، از لٔج پتہ۔ ییٚلہِ علم واتہِ برونٛہہ کُن، أسۍ کرو عمل۔ رسول اللہ صلی اللہ علیہ وسلمو چھُ انتقال کوٚرمُت، خۄشک سٲلی گٔے، فاروق اعظم چھُ امیر المومنین رضی اللہ تعالیٰ۔ وٕچھِو، اگر ہۄتھ زندگی تہٕ یتھ زندگی آسہِ ہے پانہٕ ؤنۍ قیاسُک اجازت، تیٚلہِ تُلہِ ہے قومس روضہ پاکس پٮ۪ٹھ گژھِ ہے فاروق اعظم رضی اللہ تعالیٰ۔ تِم گٔے نہٕ روضہ پاکس پٮ۪ٹھ، لڑایہِ بغٲر، جھگڑٕ بغٲر، یُتھ نہٕ فتنہٕ تہٕ فساد کٔرِو بپا۔ نہ، یِمو اوٚن چچا جان، تٔمِس اوس ناو عباس۔ کیٛاہ اوسُس ناو؟ رضی اللہ تعالیٰ، حضرت عباس رضی اللہ تعالیٰ عنہ۔ دوٚپیس، اسہِ ییٚلہِ خۄشک سٲلی ٲس نال ونان، أسۍ ٲسۍ گژھان محمد رسول اللہ صلی اللہ علیہ وسلمس نِش۔ تِم ٲسۍ کران دعا۔ خطبہٕ چھِ پران تہٕ یکدم آو اعرابی اکھ، جمعہ دۄہ حض خطبہٕ پران۔ دوٚپُن، ہلاک حض گٔے یا رسول اللہ۔ روٗدٕے نہ حض پٮ۪وان۔ ہتہٕ حض فصل حض گوٚو تباہ۔ ہتہٕ حض انسان حض ہیٚتِن مرٕنۍ۔ ہتہٕ حض چاروٲے حض ہیٚتِن مرٕنۍ۔ تریشہِ دام خٲطرٕ حض چھِ ترسان۔ ادعوا اللہ۔ اسلام آباد کہِ، شہرٕ کہِ، پلوامہِ کہِ، بڈگامہِ کہِ، گامہٕ کہِ تہٕ قصبٕکۍ مسلمان، یہِ ووٚنُن نہٕ تُل قلم لیکھ حُکمہِ، تُل قلم لیکھ حُکمہِ۔ دوٚپُن، ادعوا اللہ، دعا کٔرِو حض، رحمت حض گژھِ برساوُن ذاتِ پاکہِ حضرت اللہ۔ ییٚلہِ أمۍ اعرابۍ ووٚن تہٕ دعا کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسا مستجاب الدعوات، لگہٕ ہسا دعا کرنس۔ عرشہِ والہِ، از چھُ تسُنٛد اُمتی دعا کران، تسٕنٛدۍ اُمتی آمیٖن کران۔ أسۍ ہٮ۪کو نہٕ یہِ ؤنِتھ کہِ سٲنِس دعاہس ہیٚککھ ژٕ جلد قبوٗلیت کٔرِتھ، مگر اُمید چھِ کہِ پنٕنۍ رحمت کرکھ نٲزِل انشاءاللہ۔ دعا کرنٕچ ٲس تٲڑ، اوٚبُر گوٚو ظٲہِر، برابر لوگُن بیٚیِس جمعہس تام روٗد۔ یِہوٚے اعرابۍ گوٚو جمعہ دۄہ بیٚیہِ کھڑا۔ دوٚپُن، نہ حض، وۄنۍ نے چھُ بنٛدٕے گژھان۔ ہتہٕ حض وۄنۍ ہیوٚتُن گٔلِین آب یُن، سہلابے ہیوٚتُن یُن، وۄنۍ کٔرِو حض بیٚیہِ دعا۔ لگہٕ ہس اتھ حکمتس، یہِ ووٚنُکھ نہٕ روٗد کر بنٛد۔ ووٚنُکھ، پروردگارا، وۄنۍ کرُکھ تِم علاقہٕ سٲراب یِمن روٗد ضروٗرت، یِمن روٗد ضروٗرت، أسۍ گٔے چانہِ رحمت سۭتۍ سٲراب۔ حضرت عباسس ووٚنُکھ، أسۍ ٲسۍ گژھان رسول اللہ صلی اللہ علیہ وسلمس نِش، تِم ٲسۍ کران، مگر تِم چھِ وۄنۍ قبرِ مبارکس منٛز۔ کتہِ چھِ؟ اے عباس، وۄنۍ کر ژٕ دعا، أسۍ کرو آمیٖن۔ وۄنۍ کر ژٕ دعا، أسۍ کرو۔ وۄنۍ پرناو ژٕ نماز، أسۍ روزو مقتدی۔ حضرت عباسس تہِ اوس یہِ چیلنج رضی اللہ تعالیٰ۔ حضرت عباس رضی اللہ تعالیٰ عنہ چھُس ونان، عرشہِ والہِ، یِمو ووٚنُس بہٕ وۄنۍ کمہِ تام وۄمید سان، وۄنۍ کٔرزِن نہٕ پنُن بندٕ رسوا۔ یِم ٲسی کرناوان دعا، با محمد رسول اللہ صلی اللہ علیہ وسلم، ژٕ اوسُکھ گژھان مہربان۔ از اوٚن یِمو تٔمۍ سُنٛد پِترٕ لالہٕ بُجرس اندر، میٲنِس بُجرس تھٲیزِ وٕنکیٚنس عزت وقار۔ میانہِ بُجرٕچ رٔزِ لاش، یِمو اوٚنسی بہٕ کمہِ تام وۄمید، از کٔرزِ قومس رحمتِ باران نٲزِل۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یِہے حالت چھِ گٔمٕژ امہِ برونٛہہ تہِ واریاہن اُمتن۔ اکھ پیغمبر درٛاو استسقا پرناونہٕ خٲطرٕ، دعا کرنہٕ خٲطرٕ مٲدانس اندر، دارالقطنی کہِ حوالہٕ، دارالقطنی کہِ حوالہٕ۔ اکھ پیغمبر درٛاو قوم نمازِ استسقا پرناونہٕ خٲطرٕ، ناو چھُ سلیمان علیہ الصلوۃ والسلام۔ ناو چھُ سلیمان علیہ الصلوۃ والسلام۔ یہِ درٛاو قوم ہٮ۪تھ، یِم چھِ مٲدانس کُن پکان۔ أکِس جایہِ وُچھ سلیمان علیہ السلامن، چوٗنٛکہِ سُہ اوس تمام جانورن ہٕنٛز بوٗلۍ زانان۔ أمۍ وُچھ ریٚیہِ پنٕنۍ یٔڈ ہیوٚر کُن کٔرِتھ، پننہِ زنٛگہٕ ہیوٚر کُن کٔرِتھ، رۄبس کران زارٕ پار۔ ریٚیَن تہِ لٔجمٕژ تریش۔ عرشہِ والہِ، از چھِ سۄے حالت کٔشیٖرِ منٛز۔ از چھِ سۄے حالت۔ سٲنۍ زٔمیٖن چھِ منٛگان تریش، سٲنۍ جانور چھِ منٛگان تریش، سٲنۍ یِم سٲری مُسلمان بٲے چھِ بٮ۪مار دٲری اندر مُبتلا۔ أسۍ رٔٹۍ خۄشک سٲلی، اَسہِ گٔے ڈرٛاینٮ۪س، أسۍ گٔے چھاتی ہٕنٛدِ بٮ۪مارِ منٛز، أسۍ گٔے زُکام بٮ۪مارِ اندر، أسۍ گٔے مُختٔلِف بٮ۪مارٮ۪ن ہٕنٛدۍ شِکار۔ اے بٮ۪مارن شفا سوزن والہِ، کرکھ نا اس یتھ جماعتس منٛز یہِ دعا کرُن قبول، کرکھ نا رحمتِ باران نازل۔ آمین یا رب العالمین۔ دوٚپنکھ، ہو نیٖرِو ہو، وسیلہ آیہِ ریٚیہِ۔ ہو وۄنۍ نہ چھِ سانہِ دُعہٕچ ضروٗرت کینٛہہ۔ از ہا گٔے دعا کرنہٕ خٲطرٕ پننہِ زنٛگہٕ ہیوٚر کُن کران ریٚیہِ۔ کۄس حض؟ زنٛگہٕ کیٛازِ گٔے ہیوٚر کُن کران؟ واز بوزُن چھُ سہل، سمجھُن چھُ سخ۔ أمِس تہِ چھُ اعتقاد رۄب چھُ مستوی علل، ریٚیہِ تہِ چھُ اعتقاد رۄب چھُ مستوی علل۔ اوے کرن پننہِ زنٛگہٕ کتھ کُن؟ آسمانس کُن۔ چھو پتہ کیٛاہ ووٚننس؟ اللہم انا خلق من خلقک۔ اے میانیو رۄب، أسۍ ریٚیہِ تہِ چھِ چانیو مخلوقاتو منٛز اکھ مخلوق۔ لا غنی عن رزقک۔ أسۍ چھِنہٕ بے نیاز چانہِ رزقہٕ نِش۔ اسہِ تہِ چھِ تریشہِ ہٕنٛز پٮ۪وان ضروٗرت، اسہِ تہِ چھِ غذہٕچ پٮ۪وان ضروٗرت۔ فلا تہلکنا بذنوب بنی آدم۔ ریٚیہِ کتہِ چھُ گۄناہ کران؟ مگر ژےٚ أسۍ تہِ تڑپٲیِتھ عرشہِ والیا، گۄناہ کٔرۍ انسانو، اسہِ ریٚین مہٕ کر انسانن ہٕنٛدِ گۄناہ سۭتۍ ہلاک۔ ریٚیہِ چھِ منٛگان دعا۔ دعا کیٛاہ چھِ منٛگان؟ فلا تہلکنا بذنوب بنی آدم۔ عرشہِ والہِ، اسہِ مہٕ کر اولادِ آدمن ہٕنٛدِ گۄناہ سۭتۍ ہلاک کینٛہہ۔ لہذا برساو بٲرِش، لہذا برساو بٲرِش۔ وما كان الله معذبهم وهم يستغفرون۔ بیٚیہِ چھُ قوم توٚتام بچن وول، یوٚتام تتھ منٛز روزن معٲفی منگن وٲلۍ باقٕے، یوٚتام تِم استغفار کرن در دربارِ حضرت اللہ۔ از چھُ استغفار کرُن اسلام آبادس، سرینگرس، بڈگٲمِس، پلوٲمِس، کٔشیٖرِ ہٕنٛدٮ۪ن تمام مُسلمانن۔ اسہِ چھُ توبہٕ استغفار کرُن در دربارِ حضرت اللہ۔ کیٛازِ دُنیاہس منٛز چھِ ژورِ قٕسمٕکۍ مُصیٖبت آسان بٔڑۍ۔ کٔژ قٕسمٕکۍ؟ یاد تھٲیزیو، گۄڈٕنیُک مُصیٖبت گوٚو مٲلی نۄقصان، نمبر 1۔ نمبر 2 گوٚو ییٚمہِ ساتہٕ قحط سٲلی گژھِ۔ کیٛاہ گژھِ؟ گٔے زٕ۔ ترٛیٚیِم گوٚو ییٚلہِ نہٕ فصل بنہِ۔ ژوٗرِم گوٚو ییٚلہِ نہٕ اولاد بنہِ۔ یِم ژور مُصیٖبت چھِ دُنیاہس منٛز بٔڑۍ۔ خۄشک سٲلی گژھٕنۍ، مٲلی نۄقصان گژھُن، کٔژ گٔے؟ زٕ۔ فصل نہ بنُن، گٔے ترٛےٚ۔ ژوٗرِم گوٚو ییٚلہِ نہٕ اولاد دی پروردگار۔ یہِ چھُ آسان بوٚڑ مُصیٖبت، مگر ژورؤنی مُصیٖبتن چھُ علاج۔ سورہ نوح چھُ پرُن۔ کیٛاہ چھُ پرُن؟ نوح علیہ السلامن ووٚن پننِس قومس، فقلت استغفروا ربکم انہ کان غفارا۔ اے قومِ نوح، از ونو اے کٔشیٖرِ ہٕنٛدیو مُسلمانو، بلا لحاظ مسلک و جماعت، فقلت استغفروا ربکم انہ کان غفارا۔ ؤلِو سٲری منٛگو معٲفی پننِس کٔرمٕتِس در دربارِ حضرت اللہ۔ انہ کان غفارا، اکھ گوٚو غفورا، بیٛاکھ کیٛاہ گوٚو؟ یہِ گوٚو اسمِ تفضیل، غفارا، ساروی کھۄتہٕ زیادٕ مغفرت کرن وول ذاتِ پاکِ حضرت اللہ۔ ییٚلہِ أسۍ استغفار کرو، یرسل السماء علیکم مدرارا۔ اتھ استغفارس چھُ گۄڈٕنیُک فٲیدٕ، یرسل السماء علیکم مدرارا۔ رۄب کرِ وٕ پے در پے آسمانہٕ پٮ۪ٹھ نفع بخش بٲرِش نٲزِل۔ اکھ پیٚیہِ وٕ بٲرِش، دوٚیِم، ویمددکم باموال وبنین، برکت کرِ وٕ اولادن منٛز تہِ پروردگار، مالس منٛز تہِ پروردگار۔ مالس تہِ کرِ وٕ برکت، اولادن تہِ کرِ وٕ برکت۔ ییٚلہِ تُہۍ استغفار کٔرِو، ویجعل لکم جنات ویجعل لکم انہارا، باغن تہِ کرِ وٕ برکت پروردگار۔ یِم کۄلہٕ چھو خۄشک، یِمن تہِ کرِ وٕ آب جٲری، نہر جٲری، ذاتِ پاکِ حضرت اللہ۔ مگر کر؟ ییٚلہِ تُہۍ استغفار کٔرِو، طوبیٰ لمن وجد فی صحیفتہ استغفارا کثیرا۔ ابن ماجہُک حدیث مبارک فرمووُکھ، طوبیٰ لمن وجد فی صحیفتہ استغفارا کثیرا۔ مبارک چھُ میٲنِس تٔمِس اُمتیَس۔ مبارک کُس چھُ دِوان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ طوبیٰ لمن وجد فی صحیفتہ۔ مبارک چھُ میٲنِس تٔمِس اُمتیَس، ییٚمِس نامۂ اعمالس منٛز آسہِ کثرت سان استغفار، تھوٚد وۄتھان استغفر اللہ، پتھر بیٚہوان استغفر اللہ، وتہِ پکان رب اغفر لی وتب علی انک انت التواب الرحیم۔ امچی اکھ نشٲنی چھِ صلاۃ الاستسقاء۔ اگر انتظامیہ یژھِ، یِم تہِ ہیٚکن پٔرِتھ، گامن منٛز تہِ پٔرِو، قصبن منٛز تہِ پٔرِو۔ اور استسقا نماز ییٚلہِ پرو، اکھ گژھِ سنتس پٮ۪ٹھ عمل، بیٚیہِ برسایہِ بٲرِش ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ پرٛٲنۍ پلو لٲگۍزیو، زیادٕ چھِنہٕ تَمہِ دۄہ نٔے پلو لاگنٕچ ضروٗرت کینٛہہ، نہ چھُ سۄرمہٕ ورمہٕ لاگنٕچ ضروٗرت۔ اگر زٹھٕے آسہِ، اگر یِتھَے پٲٹھۍ یِمو، سُے روزِ بہتر۔ اگر چاروٲے تہِ تُلہوکھ سۭتۍ، سنتس پٮ۪ٹھ گژھِ عمل۔ اگر کۄکر تُلہوکھ سۭتۍ، سنتس پٮ۪ٹھ گژھِ عمل۔ مٲدانس منٛز پرُن چھُ ساروی کھۄتہٕ بہتر۔ آفتاب کھٔسِتھ یِتھ پٲٹھۍ أسۍ عیٖد نٮ۪ماز ٲسۍ پران، تِتھ پٲٹھۍ چھِ زٕ رکٲژ پرنہِ، تمہِ پتہٕ ہٮ۪کو مختصر أسۍ خطبہٕ تہِ دِتھ تہٕ تتھ منٛز زیادٕ پہمتھ دُعہٕے۔ اتھ دُعہس منٛز چھِ یِتھ پٲٹھۍ رٹٕنۍ اتھٕ۔ ییٚلہِ امام صٲب کرِ قنوت، تُہۍ رٔٹۍزیو یِتھ پٲٹھۍ اتھٕ۔ عام دُعہس منٛز چھِ رٹٕنۍ یِتھ پٲٹھۍ اتھٕ، مگر ییٚلہِ استسقا خٲطرٕ، تمہِ ساتہٕ گژھن یِتھ پٲٹھۍ رٹٕنۍ اتھٕ۔ بیٚیہِ ہیٚچھناونہٕ خٲطرٕ، ژادر آسہِ سۭتۍ بُزرگن، یِم انن دٔچھُن طرف کھوورِس طرفس، کھووُر طرف دٔچھنِس طرفس، یعنی پھِرِتھ رٹن پنٕنۍ ژادر تہِ۔ اگر نہٕ ژادر آسہِ، پھِرِتھ رٹٕنۍ پنٕنۍ قمیٖض تہِ، کرُن زارٕ پار۔ دپُس، گۄناہ چھِ اسہِ گٔمٕتۍ، زیادتی چھِ اسہِ کٔرمٕژ، نافرمٲنی چھِ اسہِ کٔرمٕژ، مگر مہ کرُکھ بے زبان ہلاک، مہ کرُکھ بچہِ ہلاک، مہ کرُکھ مستورات ہلاک، یِمن بٮ۪مارٮ۪ن نِش دی نجات۔ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ پننِس پننِس گامس منٛز تہِ ہیٚکِو تُہۍ یہِ نٮ۪ماز ادا کٔرِتھ۔ تہٕ اگر انتظامیہ یژھِ، اگر نہٕ ایڈمنسٹریشنس کانٛہہ معاملہٕ آسہِ، أسۍ کرہو تیٚلہِ شیر باغ انتظامیہ کہِ طرفہٕ یا ڈسٹرکٹ جمعیت کہِ طرفہٕ کرہو أسۍ عیٖد گاہس منٛز امیُک اہتمام۔ اگر ایڈمنسٹریشنس کانٛہہ معاملہٕ آسہِ نہٕ کینٛہہ، نتہٕ اگر ایڈمنسٹریشنس کانٛہہ معاملہٕ آسہِ، تیٚلہِ پرو أسۍ پننٮ۪ن پننٮ۪ن گامن منٛزٕے۔